السلام علیکم ورحمۃ اللہ وبرکاتہ۔ افسوسٕچ کتھ چھِ، رشتہٕ کرنہٕ پتہٕ چھِ لگان پتہ، ییٚمِس کورِ سۭتۍ اَسہِ رشتہٕ چھُ کوٚرمُت، یہِ چھِ ڈرگس کران۔ کیٛاہ چھِ اَمِچ حقیٖقت؟ تَمہِ خٲطرٕ وٕچھو أسۍ یہِ ویٖڈیو کلپ۔ تَمہِ برونٛہہ چھِ لۄکٕٹ اکھ رِکویسٹ، اگر چینلہِ پٮ۪ٹھ گۄڈٕنِچ لٹہِ، تیٚلہِ کٔرۍزیو چینل سبسکرایب۔ لڑکی تہِ چھِ آز کران حظ ڈرگس، لڑکی تہِ چھِ کران انجیکشن۔ راتھٕے آو اکھ نفر مےٚ نِش، دوٚپُن، اَسہِ حظ کریاو یِتھ کٔنۍ بچس أکِس حظ رشتہٕ پننِس، تہٕ پتہٕ حظ آو لاسٹس لبنہٕ کہِ سۄ لڑکی ٲس، ییٚلہِ کنفرم آو کرنہٕ یۄس زن سۄ نۄش ٲس، ییٚمۍ زن لو میریج اوس کوٚرمُت۔ تہٕ أزکٮ۪ن لڑکن تہِ چھُ واریاہن آسان دٮ۪ماغس منٛز حظ خبر کیٛاہ بٔرِتھ، کُس جنوٗن چھُ آسان، یِمن چھُنہٕ کینٛہہ اَتھے یِوان حظ۔ نتہٕ یُس ییٚمِس سۭتۍ زندگی گُزارِ کٲشِر پٲٹھۍ اکھ ؤری، 6 رٮ۪تھ، تٔمِس گژھِ آسٕنۍ پَے أمِس لڑکی ہُنٛد بیک گراوُنٛڈ کیُتھ چھُ، یہِ کیٛاہ چھُ کران وغیرہ وغیرہ وغیرہ۔ یِم چھِ یِوان آز نٔے کیس لبنہٕ حظ سانہِ کٔشیٖرِ منٛز۔ تہٕ خانٛدر کٔرِتھ چھِ کینٛہہ ٹایم گژھان، سۄ چھِ یِوان لبنہٕ اَمہِ چیٖزُک شِکار، لڑکی۔ تہٕ سۄ چھِ انجیکشن کران، سۄ چھِ وغیرہ وغیرہ کران، لڑکس چھُنہٕ آسان علمٕے اَمہِ چیٖزُک حظ۔ کہِ ییٚمِس سۭتۍ مےٚ نکاح کوٚر، ییٚمِس سۭتۍ مےٚ لو کوٚر، سُہ چھُ اَمہِ چیٖزٕچ حظ، مطلب، بٔڑ بار کھلٲڑۍ ٲسمٕژ سۄ اَمہِ مٲدانٕچ، یُس زن تبٲہی کران چھُ سانہِ سوسایٹی منٛز۔ تہٕ ییٚمہِ ویٖڈیوُک مقصد تہٕ پرپز کیٛاہ چھُ وۄنۍ تۄہہِ تام یہِ ویٖڈیو واتناونُک؟ اَمیُک پرپز تہٕ مقصد و مُدعا چھُ یہِ، اگر تُہۍ کُنہِ جایہِ رِلیشن شِپس منٛز چھُ آسان، گۄڈٕ چھِ سۄ ناجایز تہٕ حرام۔ اگر آسان چھُ، تحقیٖق ٲسۍزیو کران کہِ یُس زن تۄہہِ سۭتۍ رِلیشن تھاوان چھِ یہِ لیڈیٖز، یہِ ما چھُ خۄد غرض، أمِس ما چھُ تُہنٛدِس پونٛسس پٮ۪ٹھ نظر، أمِس ما چھِ صرف چانہِ پرسنیلٹی پٮ۪ٹھٕے یوت نظر۔ یہِ نہٕ تۄہہِ تھی سۄ پرٛان آسہِ ترٛاوان تہٕ تُہۍ ٲسِو حظ یہِ کٲشِر پٲٹھۍ چھِنہ دَپان ورگلاوان۔ کینٛہہ لیڈیٖز چھِ تِم آسان سانہِ سوسایٹی منٛز، نتہٕ آسہٕ نہٕ مےٚ یِم کتھٕ کرنہِ حظ کینٛہہ۔ تِم چھِ جان فیملی ہٕنٛدۍ، ریپیوٗٹِڈ فیملی لڑکہٕ یِم آسان، تِمن ورگلاونٕچ کوٗشِش کران۔ مےٚ دیٖزیو معٲفی اگر کٲنٛسہِ بیٚنہِ یہِ وٲڈ بُرٕ لگہِ۔ بہٕ چھُس نہٕ تِمن بیٚنٮ۪ن ہُنٛد ونان یِم زن ذی شعوٗر چھِ، پننِس عزتس رٲچھ چھِ کران، مٲلِس ماجہِ ہٕنٛدِس عزتس رٲچھ چھِ کران، تِتھ پٲٹھۍ چھِ پننہِ زندگی منٛز قدم تُلان یِتھ کٔنۍ زن جیٚنوِن شوٗبہِ۔ مگر واریاہ کورِ چھِ تِم آسان، تِم چھِ واریاہن لڑکن ہٕنٛز آسان انان زندگی تباہ و برباد کٔرِتھ خانٛدرٕ برونٛٹھٕے۔ تہٕ نہ چھُ سُہ لڑکہٕ روزان گرٕ کانٛہہ نہ گاٹھ کانٛہہ، حتیٰ کہِ تٔمِس چھِ والدین ونان تہِ کہِ یہِ کٲم ترٛاو، یِتھِس انسانس پتہٕ پتہٕ چھُنہٕ پھیرُن، ژٕ یہِ کینٛہہ کماوان چھُکھ، ژٕ چھُکھ خرچاوان ہور، نہ چھُکھ ژٕ کران نِندٕر، نہ چون کھٮ۪ن چٮ۪ن۔ یا ٹاپک اوٚن مےٚ تۄہہِ برونٛٹھ کَنہِ، اس لیے یِم چیٖز یوٚتَن مےٚ سۭتۍ کانٛہہ بوے، کانٛہہ بیٚنہِ، کانٛہہ موج چھِ ڈِسکس کران، بہٕ چھُس تَتھ چیٖزَس پٮ۪ٹھ حظ کران یہِ حظ یہِ سٹوری ضروٗر بَناوان۔ اس لیے چھُس نہٕ بہٕ یَژھان کہِ پَگاہ گژھِ کٲنٛسہِ گَرَس سۭتۍ یِم چیٖز کہِ خۄدا نخواستہ تِم چھِ پنٛنِس بَچَس رِشتہٕ کران، پَتہٕ چھِ یِوان لَبنہٕ یہِ حظ یہِ سۄ کوٗر چھِ ڈرگ ایڈِکٹ۔ بیٚیہِ کُس ڈرگ؟ یُس زَن ساروی کھۄتہٕ ڈینجرس چھُ، سُہ یہِ حظ یہِ نشہٕ یُس زَن زٔمیٖن پُرن تام چھُ کٕنناوان۔ تہٕ اس لیے والدینن تہِ چھُ فرض بنان پننٮ۪ن بچن کٔرِو نگرٲنی۔ آپ کی بچی اگر پڑھ رہی ہے، آپ کا بیٹا اگر پڑھ رہا ہے، ٹیوشن سینٹر جا رہا ہے، کیا کر رہا ہے، نگرٲنی ٲسۍزیو ضروٗر تھاوان۔ پتہٕ گژھِ یِم چیٖز گژھن حظ وٕچھِنۍ کہِ میون بچہٕ چھُ واقعی، یہِ چھا ٹیوشن سینٹرٕے گژھان کِنہٕ یہِ چھُ